بسم الله الرحمن الرحيم الحمد لله الذي نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله أما بعد فقد قال الله تعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم فإن إن الله هو مولاه وجبريل وصالح المؤمنين والملائكة بعد ذلك ظهيرا وقال الله تعالى في شأن حبيبه الكريم في القرآن المجيد إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما عقيدة احترام سان كما هو ثواب اللهم صل على سيدنا محمد وعلى آله سيدنا محمد وصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك وسلم صلاة وسلام عليك يا رسول الله صلاة وسلام عليك يا حبيب الله صلاة وسلام عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء آمنت بالله صدق الله العلي العظيم
وصدق رسوله النبي الكريم الأمين، وعلى آله وأصحابه أجمعين. اللهم اغفر ذنوبنا، اللهم استر عيوبنا، اللهم اشعر صدورنا، اللهم احفظ قلوبنا، اللهم نور قبورنا، اللهم نور قلوبنا، اللهم يسر امورنا، اللهم حسن مرادنا، اللهم تمم تقصيرنا، اللهم تمم تقصيرنا، اللهم نجينا ممن نخاف يا خفي الألطاف. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. واجب الاحترام قابل قدر بزرگان دین و ملت، نوجوانان ملت اسلامیہ، دور و نزدیک پٹ تشریف انن والو، عقیدت مند تو باوقار مسلمانوں، عزیز بچوں، پردنشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ. فجزاکم اللہ احسن الجزاء فی الدنیا والآخرہ. تمام تعریف حمد ثنا اللہ تعالی سنج ذات قدرت کن، یم وحدہ لا شریکن اس سارنی مسلمانن بے اک مرتبہ یت ماہ ربیع الثانی کس آخری جمعہس پہ یکوٹ جمع گسنو توفیق عنایت فرمو. حمد و ثنا پت بنن تہند تو میان طرف تعظیمن تو توقیرن بے شمار درود و سلامن ہنز ڈال برذات اقدسی احمد مجتبی حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہندس مبارک ترین ذاتس پہ. یت ماہ ربیع الثانی اندر چھس بہ تہندس خدمتس من تمہ اک طویل مضمون ذکر کران، یم طویل مضمون عنوان چھو سیرت حضرت شیخ سید عبدالقادر جیلانی لولسان پریو تہتی رحمت اللہ علیہ. ات سیرت مبارکس پہ واریہان تمن گوشن پہ سپدو گفتگو، علمی تبادل خیالات، تمن اہم زندگی ہندن معاملاتن پہ چاہے تم اخلاق ایستن، اعمال ایستن، عبادات ایستن، ریاضات ذکر و اذکار ایستن، یا زندگی ہند دیگر شعبت معاملات ایستن، امن سارنی شعبن معاملاتن پہ سپدو تہ سی گفتگو. امی سیرت مبارک اہم حصہ چھس بہ تہندس خدمتس من عرض کران،
سُہ گوٚو کرامتہِ حضرتِ شیخ سید عبدالقادر جیلانی رحمتہ اللہ علیہ. یہِ تہِ چھُ اتھ سیرت یہِ مبارکہ کِس بارس اندر اکھ بہترین باب اکھ. امہِ سۭتۍ تگان اسہِ زانُن کمالہِ ولایت, امہِ سۭتۍ تگان اسہِ زانُن شانہِ ولایت, امہِ سۭتۍ تگان اسہِ زانُن خارق العاداتِ ولایت, امہِ سۭتۍ تگان اسہِ زانُن تصرفِ ولایت, امہِ سۭتۍ تگان اسہِ زانُن فضائل و مناقبِ ولایت. ییٚلہِ صحیح معنہن اندر یِم کرامات یِوان بیان کرنہٕ, یِم کرامات تسلسل سان علماء کرامو محدثینو مفکرینو واعظینو سیرت نگارو مصنفو وُنیُک تامتھ بیان کٔرۍ. یہِ کرامتُک مضموٗن بوزنہٕ خٲطرٕ چھُ گۄڈٕ پیٚوان ضروٗری کیٚنٛہہ تِم کَتھٕ کَرنہِ یِمو اَہم کَتھو سۭتۍ پَتہٕ یہِ ثٲبِت چھُ گژھان کہِ یہِ ہسا چھُ جٲیِز یا اَتھ عملہِ پٔتۍ کِنۍ چھِ شرعی طور دلٲیِل موجوٗد, شریعت چھُ اَمہِ کامہِ ہُنٛد اِجازت دِوان تہٕ بیٚیہِ سپدان ثٲبِت کیٛاہ چھُ اللہ رب العزتن یِمن پنٕنٮ۪ن ٹاٹھن بندن یہِ مقام تہٕ مرتبہٕ عطا کوٚرمُت. آز تہِ کرٕ بہٕ ییٚمہِ مضموٗنُک آغاز کینٛژو اَہم کَتھو سۭتۍ تاکہِ اَسہِ تَگہِ بیٚیہِ اَکہِ مرتبہِ یہِ زانُن کہِ کیٛاہ چھُ شانہِ ولایت آمُت عطا کرنہٕ سید الاولیاء حضرتِ شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ. اگر أسۍ گہرٲیی سان مُطالعہ کرو تیٚلہِ چھُ اَسہِ کِتابن اندر اکھ مشہوٗر معروٗف مُستند تہٕ مُدلل کِتاب تہِ نظرِ گژھان ییٚمیُک ناو چھُ مُسند احمد بن حنبل. چوٗنٛکہِ امہِ کِتابہِ ہُنٛد تعارُف چھُ مےٚ تُہنٛدِس خدمتس اندر دۄیہِ ترٛیٚیہِ مرتبہِ عرض کوٚرمُت, سُہ چھُ سُہ تعارُف رِکارڈ تہِ گوٚمُت, سُہ چھُ وٕنکیٚنَس سانہِ آفِشَل یوٗٹیوٗب چَنلہِ پٮ۪ٹھ تہِ موجوٗد. تُہۍ ہیٚکِو سُہ سانٮ۪ن تِمن پروگرامن اندر وٕنکیٚنَس تہِ وٕچھِتھ تہِ تہٕ بوٗزِتھ تہِ. البتہ علمی شوق پٲدٕ کرنہٕ خٲطرٕ پنٕنۍ کتھ مُسند پٲٹھۍ تۄہہِ تام واتناونہٕ خٲطرٕ دِلسٕے منٛز گوٚو مےٚ شوق, مےٚ دوٚپ بہٕ کرناوہو تُہۍ بیٚیہِ امہِ کِتابہِ ہِنٛدِ اَکہِ جلدٕچ زِیارت تاکہِ بوزنہٕ سۭتۍ سۭتۍ وٕچھِو تُہۍ پنٕنیو أچھو تہِ کہِ یہِ کَتھ چھا صحیح کِنہٕ نہٕ, اَتھ کَتھِ چھا شرعی طور دلٲیِل موجوٗد کِنہٕ نہٕ, اور پتہٕ تَگہِ تۄہہِ پانہٕ زانُن کہِ کَتھ حدس تامَتھ ہیٚکو أسۍ اَتھ تناظُرَس اندر ترٛکرِ منٛز وُترِتھ. یہِ چھُ
مسند احمد بن حنبل شیم جلد یشو حضرت امام احمد بن حنبل رحمت اللہ علیہ سن سو علمی کارنام یس تمو پن زندگی مبارکس من سر انجام دیت یت مز قریب قریب ستجی ساس احادیث مبارکہ آمد نقل کرن اور ترجم تو ونکن اویلیبل ثدہن جلدن اندر تو ہیو پان تی مارکیٹ مز منگن مگر یم وز میں یہ منگنو یہ کتاب سیٹ پیو تم وز میں نبر تار تم وز اس ہدی ساڑھ اردہ ساس روپی ثدہن جلدن یمیک چھ شیم جلد صفحہ نمبر چھ زہت شیت یت پٹ چھ حدیث نمبر پندہ ساس تو ژُنمت شباش کچھ حدیث نمبر پندہ ساس تو ژُنمت ات چھ مے تھومت نشان ہن لگائت تہ ہیکو یہ پان تہ با آسانی سان مطالعہ کرت یمن یہ علمی شوق تو ذوق چھو یت پٹ چھ یہ حدیث مبارک حدیث مبارکک راوی چھ حضرت جابر بن عبداللہ رضی اللہ تعالی عنہ ام چھ بیان کران لما دفن سعد ونحن مع رسول اللہ صلی اللہ علیہ وآلہ وسلم ایک صحاب سبن کور انتقال امس صحابیس چھ ناو حضرت سعد بن معاذ رضی اللہ تعالی عنہ شباش ام کور انتقال حضرت جابر بن عبداللہ رضی اللہ تعالی عنہ چھ فرماوان یم سات اس یہ صحابی ون لوگ دفن کرن ام سات یہ کام انجام دیوان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم سوت ام سات اس یہ تدفینک معاملہ یوان کرن ام سات اس یہ آخری رسومات یوان کرن ام سات اس یہ صحابی یوان دفن کرن ام سات اس بنفس نفیس اتن قبر پر موجود حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم پچ روایت الفاظ سبح رسول اللہ صلی اللہ علیہ وآلہ وسلم سبح الناس معه طویلا ام پت لوگ نبی سبن اتن قبر بٹھس پہ ذکر و اذکار کرو تحلیلات لگ پڑ سبحان اللہ سبحان اللہ سبحان اللہ واریہ روایت کے الفاظ سے معه طویلا صحاب سب ایسی تسبیح پران مگر واریہ کال ثم کبر فکبر الناس ام پت لوگ نبی سبن پرن اتن قبر پہ اللہ اکبر اللہ اکبر اللہ اکبر یت عرف عامس مز ون نبی صاحب اتن تحلیلات پڑھ شباش کافر زبان مز ونوس نبی صاحب اتن تحلیلات پڑھ ات سم باقی صحابی اتن جمع یم تحلیلات پڑھ ہم ورنو تم گو یہ پنو اسلافو طریق دتمت دفن کرنے وز ازو میتن پران تحلیلات تم تحلیلات پان پرمت رسول کریم صلی اللہ علیہ وسلم شباش تم تحلیلات ہائے تھی نم نت کران تہند تو مان گنہن کرن اللہ تعالیٰ جمعہ دو مغفرت ات موہت تو موہت موہ خان تی حاضر چھون کنن خدا دین نجا دون ورکن ورکوئی کران جو بات سچ ہو جس کے دلائل موجود ہو ہم ڈنکے کی چوٹ پہ کہتے آئے ہیں اور کہتے رہیں گے
گوٚو ییٚمہِ ساتہٕ کانٛہہ دفن یہِ عام انسان کرنہٕ امہِ ساتہٕ چھِنہٕ حظ تحلیٖلات یِوان پرنہٕ. یِم تحلیٖلات چھِ پانہٕ پٔرمٕتۍ حضرت سعد بن معاذس حضرت رسول کریم صلی اللہ علیہ وسلم. وۄنۍ ییٚلہِ صاحب صٲبو یہِ عمل وُچھ یِمو کوٚر بارگاہ نبویس منٛز عرض سم قالوا يا رسول الله صلى الله عليه وسلم مما سبحت قال لقد تضايق على هذا الرجل الصالح قبره حتى فرجه الله عز وجل عنه. ییٚلہِ صحاب صٲبو نبی صٲب یہِ عمل وُچھ آز کران نبی صٲبن لٲگۍ آز أمِس صحاب صٲب سٕنٛدِ قبرِ پٮ۪ٹھ تحلیٖلات پَرٕنۍ. یِمو لٲگۍ اَتٮ۪ن کلمات تہِ معظمات پَرٕنۍ. اَتھ سۭتۍ سۭتۍ چھُ صحاب صٲب تہِ یہِ عمل دۄہراوان مگر پتہٕ کران عرض دپان سانہِ ٹاٹھِ پیغمبر صلی اللہ علیہ والہ وسلم نہ حظ آز کیازِ پٔرِو تۄہہِ یِم کلمات. شباش آز کیازِ پٔرِو تۄہہِ یِم کلمات. تُہۍ ٲسوٕ سبحان اللہ اللہ اکبر ٲدۍ پٮ۪ٹھ واریاہس کالس ییٚتٮ۪ن پران. اَسہِ ؤنِو اَتھ کیاہ چھُ بیک گراوُنٛڈ, اَسہِ ؤنِو اَتھ کیاہ چھُ شانہِ نزوٗل, اَسہِ ؤنِو اَتھ کیاہ چھُ پوٚت منظر. یورٕ چھُ کایناتُک پیغمبر یِمن واپس جواب دِوان قال لقد تضايق على هذا الرجل الصالح قبره. جملن پٮ۪ٹھ کٔرزیو غور. نبی کریم صلی اللہ علیہ والہ وسلم فرماوان فرموگی ییٚلہِ ہا اَسہِ یہِ پنُن یار, ییٚلہِ ہا اَسہِ یہِ نیک شخص, ییٚلہِ ہا اَسہِ یہِ صالح انسان قبرِ منٛز ترٛوو, قبر آیا یس وٹنہٕ, قبر آیا یس وٹنہٕ, قبر گیا یس تنگ, اَسہِ وُچھ پنٕنیو یِمو نبوت چو چشمو یہِ حال. اَسہِ کوٚر پٮ۪ٹھ کَنہِ اللہ تعالیٰ سُنٛد ذِکر, اَسہِ پٔرۍ یِم تحلیٖلات, اَمہِ کہِ برکت کوٚر پروردِگارن أمِس نیک انسان سٕنٛز حضرت سعد بن معاذ سٕنٛز قبر کُشاد. مےٚ دِکھ نہ جواب یہِ اوسا تمی دۄہ مسلمانن ضروٗرت, آز چھُکھ نہ رٮ۪وایتکِس پس منظرس پٮ۪ٹھ کر غور, یِمن الفاظن پٮ۪ٹھ کر غور, نبی صٲب کیاہ چھُ فرماوان. وُچھ فرموُکھ قال لقد تضايق على هذا الرجل الصالح, ییٚمِس نیکو کارس گٔیے قبر تنگ, نیکو کار تہِ فرموُکھ مگر قبر تنگ تہِ فرموُکھ. ییٚلہِ نیکو کارس یِمن تحلیٖلاتن ہٕنٛز تمہِ وِزِ آسہِ ضروٗرت, وَن اَسہِ بدکارن چھنا ضروٗرت. تل سا کتھ کٔرِو. ییٚلہِ تٔمِس نیک صحابیس ٲس ضروٗرت, وَن ژےٚ تہٕ مےٚ چھُنا ضروٗرت, سانٮ۪ن اسلافن چھُنا ضروٗرت, سانٮ۪ن تِمن گٔمتٮ۪ن گُزریمتٮ۪ن چھُنا ضروٗرت. لہذا أسۍ وٲتۍ یتھ نٔتیٖجس پٮ۪ٹھ یہِ اَسہِ پنٕنیو بُزرگانہِ دیٖنو دیُتمُت چھُ, سۄ وتھ چھِ صحیح وتھ, سۄ وتھ چھِ صحیح وتھ, مگر تِمن اوس علمِ باطِن. آز وٕچھوٕ تۄہہِ کِتاب تہِ پانے برونٛہہ کَنۍ, آز وٕچھوٕ تۄہہِ حدیٖث تہِ پانے برونٛہہ کَنۍ, آز بوٗزوٕ تۄہہِ ییٚمِچ عربی عبارت تہِ, آز بوٗزوٕ ییٚمیُک ترجم تہِ, آز بوٗزوٕ ییٚمیُک مۄختصر شرح تہِ, مگر آز گوٚوُے ژےٚ یقیٖن یہِ مُسنَد احمد بن حنبل وٕچھِتھ, مگر زُو وَنٛدہا تِمن پنٕنٮ۪ن بُزرگن ان پڑن, یِم ان پڑھ ٲسۍتھٕے ٲسۍ یِمن رٮ۪وایتن پٮ۪ٹھ پوٚت کالہٕ پٮ۪ٹھ عمل کران.
وۄنۍ کیٛاہ نٔتیٖجہٕ درٛاو؟ گوٚو اگر ذِکرو اذکار قبرِ بٔٹھِس پٮ۪ٹھ کرو، أمِس مایتس چھُ امیُک فٲیدٕ واتان. وَن سا بڑِ بڑِ، أمِس مایتس چھُ امیُک فٲیدٕ واتان. یہِ گوٚو ییٚمہِ رٮ۪وایتہٕ سۭتۍ ثٲبِت. مگر بیٛاکھ اکھ واقع بوٗزِو، ادٕ یِمو أسۍ واپس در سیٖرتہِ در کرامتہِ حضرتِ شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ چھُ کِتابہِ ناو تحذیر الناس، یہِ چھِ مکتبہِ فِکر دیوبندٕچ اکھ مشہوٗر کِتاب أکِس دیوبندی عالمِ دیٖن سٕنٛز. آز کَتھ حدس تام چھُ تِمن پانہٕ ؤنۍ اتھ پٮ۪ٹھ اتفاق، سُہ زانن تِم تہٕ تِہُنٛد خۄدا. کیازِ تہِ ننیو اوترے ییٚلہِ مولانا طارق جمیل صٲبس فرزند گُزریو، پتہٕ ییٚلہِ تٔمۍ احسال ثواب خٲطرٕ دۄہ تہِ مُقرر کوٚر، ختمہِ شریٖف تہِ آو پرنہٕ، ختمہِ قۄران تہِ آو پرنہٕ، تحلیٖلات تہِ آیہِ پرنہٕ، قبرِ پٮ۪ٹھ تہِ آو گژھنہٕ، پوش تہِ آیہِ چھکنہٕ، تی نہ یہِ سٲنۍ اصلاح پتہٕ وتہٕ پٮ۪ٹھ آیہِ کران کران، تہٕ کیٚنٛہہ درٛایہِ تمی مکتب منٛز یِمو نہٕ تٔمِس تہِ بخش. ییٚلہِ نہٕ پننِس بخشُک تہٕ ژٕ تہٕ بہٕ کیاہ وۄمید تھاوو؟ ییٚمہِ وُنیُک تامَتھ بَچپَن پٮ۪ٹھٕ وُنیُک تامَتھ دیوبندَس خدمت کٔر، ییٚمہِ مِشنہِ دیوبند پوٗرٕ دُنیاہَس منٛز پھٔہلاونَس منٛز اکھ اَہم رول ادا کوٚر، ییٚلہِ نہٕ تٔمِس پَنٕنیو عٲلِمو بخش تہٕ ژےٚ تہٕ مےٚ کیاہ بخشَن؟ ییٚلہِ تٔمِس خٕلاف تِم آز گٔے سوشَل میٖڈیاہَس پٮ۪ٹھ، مساجِدَن منٛز، خانقاہَن منٛز، بُکے عالیہَن منٛز، اِجتِماعن منٛز کَتھ کَرنہٕ خٲطرٕ تَیار، تو ہم کون سی اُمید رکھیں گے کہِ اَسہِ یِن تعٲریٖف کَرنہٕ؟ البتہ جو بات صحیح ہے ہم صحیح کی اشاعت کرنا جانتے ہیں، باقی رِزلٹ کٔمِس کیاہ نیت چھِ تٔمِس دِی اللہ تعالیٰ تَمیُک سزا تہِ تہٕ تَمیُک جزا تہِ. ییٚمہِ کِتابہِ ہُنٛد لیکھن وول چھُ مولانا محمد قاسِم صاحبِ نانتوی، ییٚمۍ چھُ یَتھ کِتابہِ منٛز لیوٚکھمُت اکھ واقع. یہِ واقع چھُ ییٚمہِ کِس صفہٕ نمبر 37 پٮ۪ٹھ دَرٕج، کٔژمِس صفحس پٮ۪ٹھ؟ 37 پٮ۪ٹھ دَرٕج. یہِ چھِ درامٕژ کُتُب خانہٕ آزادیا دیوبند پٮ۪ٹھ یہِ کِتاب، یِہوے چھِ مےٚ نِش وٕنکیٚس موٗجوٗد. وٕچھو واقع کیاہ، یِم چھِ یَتھ منٛز لیکھان، حضرتِ جُنید بغدادی رحمت اللہ علیہس آو اکہِ دۄہ اکھ مُریٖد، أمسٕے مُریٖدَس اوس رنٛگ ڈُلمُت، یعنی ظٲہری پٲٹھۍ اوس باسان پریشان، چھُ حٲران، چھُ غم زدٕ، کَتھ مُصیٖبتَس منٛز مُبتلا. وۄنۍ ییٚلہِ أمِس پَنٕنِس وَتہاو کِس نِش آو، پَنٕنِس أمِس وۄستادَس نِش آو، پَنٕنِس أمِس رہبرَس نِش آو، پَنٕنِس أمِس قِبلہٕ گاہَس نِش آو، یِمو ییٚلہِ رنٛگ وٕچھُن ڈُلمُت، یِمو ووٚنُس گوٚبرا ژےٚ کیاہ دٔلیٖل، ژےٚ کیاہ چھُے رویَس رنٛگ مُتغیر گوٚمُت، خٲرٕے چھا؟ أمۍ ووٚن اورٕ در جواب، دوٚپُن شوٹھَس گُزریمٕژ نیموش، شوٹھَس گُزریمٕژ موج. وۄنۍ وٕچھ سا مےٚ بَرٲیہِ کَشَپ، یا سَمجھتو تُہۍ یِتھ پٲٹھۍ مےٚ وٕچھ سا خابَس منٛز، مَگر یِہوے وٕچھُم جہنم کِس عذابَس منٛز مُبتلا، تَوَے گوٚژھ یوٗت پریشان، کیازِ موج چھَم، تَوَے گوٚژھ یوٗت پریشان، موج چھَم، أمِس سُہ چھُم دِلہِ جُگرُک رِشتہٕ، أمِس سُہ چھُم خوٗنُک رِشتہٕ، أہٕنٛدِس خدمتَس منٛز آو أہٕنٛدٮ۪ن کھۄرَن تَل جنت تھاونہٕ، أمِس ماجہِ ہِنٛدِس دۄہَس آیہِ اِجابت دِنہٕ. خیر أمۍ ییٚلہِ یہِ ووٚن، منٛزٕ گٔے رُما اکھ، یہِ چھُ أتھۍ دربارَس منٛز بِہِتھ، 15 منٹ گٔیا، اوٚڑ گنٛٹہٕ گوٚوا، گنٛٹہٕ گوٚوا، یہِ آو بیٚیہِ واپَس، مگر اَمہِ ساتہٕ چھُ یہِ خۄش تہٕ خۄشحال، بَڑٕ شاداب. یِمو ووٚنُس یورٕ، دوٚپہَس ہے ژَے سٲنِس خدمتَس منٛز وُنہِ اکھ، ژٕ اوسُکھ پریشان، ژےٚ اوسُے رویَس ڈُلمُت رنٛگ، ژےٚ اوسُے رویَس رنٛگ مُتغیر گوٚمُت، اور وۄنۍ کیٛازِ چھُ خۄش؟ أمۍ دوٚپ، بہٕ حظ بیوٗٹھُس ییٚتٮ۪ن، مےٚ وٕچھ برابر یِتھٕے پٲٹھۍ پَنٕنۍ موج بَرٲیہِ کَشَپ یا بَرٲیہِ خاب وٕچھُم، مگر سۄ وٕچھُم نہٕ وۄنۍ عذابَس منٛز مُبتلا کینٛہہ، سۄ وٕچھ مےٚ جنتہٕ کٮ۪ن باغن منٛز عٲش کران.
شباش سو وچھن جنت کین باغن منش یمو وونس یور در جواب فرمویس بوس اس اوس کلمہ طیبہ پورمت ونیک تامت بطور وظیفہ اکہ لچھ تہ پانچ ست ساس مرتبہ کیچن روایتن من آمت یم انسان اہ تعداد برابر کلمہ طیبہ پور امس مغفرت زمان امس مغفرت سرٹیفکیٹ امس مغفرت لکھت مگر یل سے میں یہ حال ون مے کر دلس مز نیت مے دو پروردگارا یمس مینس مریدس شاگردس مول والس موج لجمس تاونس بچھس ام وظیفک ثواب اہز ماجی ہندس روحس بخشان یہ چون چون کمال کی یہ کورن پروردگار امی ثواب کی برکت چون موج تم عذاب تل آزاد تہ فکر تران گو یم کتاب سو ثابت کہ اگر کانس گمتس گزرینت سند خاطر قبر پہ اوت اگر اس پت عربس مز آسو اجمس مز گزرے کان اس اجمس مز آسو عربس مز گزرے کان اس کشیر مز آسو امریکہ گزرے کان اس کشیر مز آسو آسٹریلیا مز گزرے کان اس کشیر مز آسو چینس مز گزرے کان یمس رشتہ آس پت اگر اس تہند نئے احسان ثواب تحلیلات کلمات تلاوت وغیرہ کرو یمو روایتو مطابق تہندس روحس واتان تمس تمیک فوز ملان تمس تم سہولیت گسان تمس قبر ہندس عذابس من تخفیف گسان امن کلمات موزمات ہند برکت شباش امن کلمات موزمات ہند برکت امک شکرانس مز ونتو تھی ون اکہ لٹ لول سان بڑ بڑ سبحان اللہ مشن تو ہے احسان ثواب موضوع پڑھن کی البتہ چلتے چلتے بات آ گئی میں نے تمہیں اور ایک واقعہ کی طرف لینا ہے یہ تو تو بحجت الاسرار ناو کی کتاب پہ یت واقعہ سو روایت کران حضرت شیخ ابو الحسن علی بن محمد البغدادی رحمت اللہ علیہ ایم چھ فرماوان اس گئے اکہ دو حضرت شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ سے بغداد کس اکس مقبرس اندر اکہ اس قبر شریف حضرت شیخ حماد رحمت اللہ علیہ سن یہ اس وستاد حضرت شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ سن رودمت امسی وستاد سن قبری ہن زیارت کرن خاطر گو دوہ اکی حضرت شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ یہ موجود کافی وقت ات قبر پہ خدا وند کریم پن پہ زار پار کران تاپ تتو گرمی تڑ کل مگر یم چھن واپس یوان اور کی مز گو وقت یم پھر اور امس وستاد سن قبر پہ واپس مگر یم خوش یہند روی مبارک خوش چمکان خوشی سے یہند روی مبارک خوش خوشی سے نپ نپ کران اصل یہند روی مبارک خوش وچ اس کور سوال یا حضرت اس ونتو یل کان سا قبرستانس من شیوان پت امس پنن وستاد استن یت دپن پنن رہبر استن یت دپن پنن مول موج استن دپن پنن بن بو یا اولاد استن دپن یل یہ اور چھ واپس پیران چشمن چھس آسان اوش قطر ٹپکان دل چھس آسان گومن نرم دپن چھ وائے
یم رشتہ دار حق دار ومیدوار تم آز قبرن من زندگی گزاران آخرت چھس یاد پیوان موت چھس یاد پیوان مگر تہ تر پنس وستاد سند قبر ہن زیارت تھی چھو اور پھیران واپس تہند روز چھ خوش تو خوشحال اس گوس ون یہ کیا شباش اس گوس ون امیک اصل کیا امیک بیک گراؤنڈ کیا امیک پوت منظر کیا وی لوگ بیان کر حضرت شیخ سید عبد القادر جیلانی رحمت اللہ علیہ فرمک بوزو اصلی واقعہ کیا درائے اک دہ امس وستادس سی بغدادس اندر اس اکس جامع مسجد من جمعہ نماز پڑھ مگر یہ جامع مسجد یتن واقع اتس پیوان اکس شائع لوکتس کدلس تر بنوس آب شاگردن ہن جماعت بیس یہ وستاد پن حضرت شیخ حماد رحمت اللہ علیہ تیل ات کدلس سے منزس ووتس ام وستاد دت مے دشن ات دک بہ پھوٹس کل بہ پھوٹس کل مے ام سات پھرن ہن لاگ یہ پھرن گوم یہ شب گوم تر مگر وت لائن لائن کر نیت ول جمہ غسل آو کر کاغذ ورق کستان دشت پاکن مم رٹم ہیر کن مے دب گھ آب بج گھن ات پہ اہم اہم معاملات درج خیر بہ کھوتس وی واپس تکلیف گوم سٹھا یہ جب چورم سردی تس مصیبت ام وز بات شاگردو مے کن یمے مذاق ہی کران خاکم بدن پسن ہی کران مگر میون یہ وستاد ووت یمن حضرت شیخ حماد رحمت اللہ علیہ فرمونک امس مہ کریو مذاق تو ٹسن الیازن باللہ کی اس دراصل حضرت شیخ سید عبد القادر جیلانی رحمت اللہ علیہ ازماون اس وچن یہ صابر اس وچن امس استقامت اس وچن یہ صابر اس وچن یہ ہے کیا برداشت کرت مگر پہاڑ ہک پنہ شائع ٹلت یہ ٹلن وول کی بہس یسان شاگردس ازمائش کریں بمیں سجادہ بمیں سجادہ رنگین گرت مگان بمیں سجادہ کن گرت پیرے مگان گوید کس سالک بے خبر نبود زراہو رسم منزل ہا کن ساتھ وستاد ازمائش تی کران کن ساتھ مرشد امتحان تی کران کن ساتھ وطہاوک امتحان تی کران آت امتحانس پیڑ گچ ووت ام سات گھن دلس پہ بار ہن کی ام سات گھن ذہن گرفتار کرن کی ام سات گھن ہمت ہارن کی یہ وستاد سن طرف مرشد سن طرف کن وز ازمائش تسان پنس امس مریدس پنس امس پت پت پکن والس بہ وچا یہ کن منزلس ووتمت کن ام پت فرماوان یل یہ واقعہ ون سپدو اللہ مے آو ام سات سٹھا مصیبت کیاز سردی ہن موسم ترنس آبس من دس دارت پلو یم گیم ساری ادر مے ووت ہنا تکلیف مگر آز یل بہ یوتن آز زیارت کرنے مے تل اللہ تعالی پرد تھود مے وچھ پنن وستاد یہ وچھم عش تو آرام کران امس وچھم سن سن بچایت امس وچھم سن سن تاج امس وچھم سن سن نالین امس وچھم سن جرت ات قبر امس پھلمت گل تو گلزار مگر دشنس اتس وشمس حرکت گم دشنس اتس وشمس حرکت گمز مے کور کلام امس پنس وستاد ست مے ونمس میان وستاد اگر ژ پروردگارن منور چھن کورمت اگر اللہ تعالی ژ مجلا چھن کورمت اگر چان قبر چھ چان خاطر جنتک باغ بنیومت بقول حضرت شیخ العالم شیخ نور الدین کینسان قبر چھائے پوش زن شیرے کینسان قبر چھائے سیاچا
کیاں گئی صاحبو کیاں گئی زیرے آئے گمراہ چاہش اللہ تعالیٰ برکرم آمد چانی قبر حس چانی خاطر جنتک باغ بنیومت سہشک اللہ تعالیٰ پن رحمت سن منور کورمت سہشک اللہ تعالیٰ پن انعام سن مجلا کورمت مگر میون یت دشنس اتس کیاز چھ حرکت گمت دشنس اتس حرکت کیا گمز یہ کیا شل گمت ام وستاد دت مے اور جواب دوبن گوبرا یہ سوئی ات یل اکہ دو شاگردن ہنز جماعت جمعہ نماز ان خاطر پکان آزمائش خاطر دسوئی سے میں دک سے وہ تی تکلیف سارسی کورنم درگزر خدائن مگر ات امتحانس کورنم نہ درگزر کی توئی شم قبر مز گمز ات اتس حرکت من آدالی ولیان فقد آزنته بالحراب سمجھوک دپان بوشس ولی خدایان مخالفت کرن میں چون کہین گچان عالم چھا یہ ہوئی ہوت وات سے امتحان کس عالم اس پر تتاشن سیخ تطرہ تتاشن درد تطرہ تتاش ملکوت پیاران آسائم کاری مسلم والن گئی تیز کام یل نو وستادس ازمائش تو امتحان کرنس پیٹ اللہ تعالیٰ ہن ات معاف کور اس وی آمدن قصدن آس یمن دوست خدائن دوست رات مخالفت کران چانہ قبر کیا گزری چھا دپان شاید بس دنیا اندر مے آئی نر گاؤ لگ عالم یہی نہیں ہے یت آو ون یہ عمل ہند عالم رزلٹ بن کن رزلٹ ڈائن گزن بن رزلٹ عالم برزخس من رزلٹ عالم قبرس من رزلٹ عالم آخرت من کرتے جاؤ کرتے جاؤ کرتے جاؤ پھر مزہ چکھنا ہے یل وستادن ازمائش کر نجیب طرفین سیدس یل وستادن امتحان کر اکس سادات کرامن ہند چشم و چراغس یل وستادن امتحان کر خاندان رسول کس اکس گلابس یہ امتحان کرن تہ گو پروردگارس برداشت وستاد تہ روٹن قبر منزی ون یمس نسبت آس ایک تو ان کی سیرت بیان نہیں کر پاتے ہو ان کی عبادات کا تذکرہ نہیں ہو رہا ہے ان کی عبادات کا چرچا نہیں ہو رہا ہے ان کی شانی ولایت بیان نہیں کی جا رہی دوسری طرف سے مخالفتوں کا اتنا پہاڑ بیان کیا جا رہا ہے یتمز وار یا نوجوان بزرگ گمرہ انس دلدلس میں اللہ تو ولنا آئے کرتے جاؤ قبر کے نیچے رزلٹ تیار ہے جما چھ پنہ شاہ یہ وہم گمان مے چھ کہین گسان یل سہ انتقام ہنس پہ یہ تک چھ شیخ حماد تہ مقلان تک چھ شیخ حمادس تہ پیوان امتحان دن یم پرنو مچھ پانس برو کہ حد شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ فرمون یمن سوال کرن والن یمن پنن محبن یمن پنن متقدن یمن پنن متعلقین فرمون توائی لوگوں یتن ٹائم ون کرم پروردگار زار پار بدس پروردگار ام کرو نت مانت یہ اس میں امتحان کرا یہ اس میں ازمائش کرا یہ اس میں وچان یہ صبر یہ اس میں وچان امس استقامت مگر پروردگار بنیاز ثی مغفرت کرن پسند ثی مغفرت لباس لاگن پنس بندس پسند ون اہند قبر پہ اہند شاگرد سادات کرام ہند چشم و چراغ خاندان نبوت چشم و چراغ زر پار کر حضرت شیخ سید عبدالقادر جیلانی رحمت اللہ الفاظ بہ یہ دعا وستاد سند خاطر منگان پروردگارا ون کروس یہ حرکت آخرتس من دور ون کروس یت نری یت اتس یہ عذاب دور پانچ ساس اولیاء کرام اس پنن پنن قبر مبارکن من تہند روح پاک مینس دعی خرس آمین کران توتانا پھورس نہ واپس یوتان اللہ تعالیٰ امس مغفرت ہتم کرت امی ووم صاحب منقبت دون چھ پیر عالم
بے نظیر شوق پیرِ عالم آلِ نبی ماہ منیر آلِ نبی ماہ صدر دجا بدر کبیر صدر دجا بد یا غوث الاعظم دستگیر یا غوث الاعظم دستگیر اتھ روٹ کو روت حماد سوئے اتھ روٹ کو روت ہم واتیو تمیس فریاد سوئے واتیو تمیس فریاد پیاران چھ امداد سوئے پیاران چھ امداد سوئے یا غوث الاعظم دستگیر یا غوث چانن مریدن یہ پزیا چانن مریدن ظلم تبر بالکل وزیا ظلم تبر بل در نار غم عالم دزیا در نار غم آ یا غوث الاعظم دستگیر یا غوث الاعظم دستگیر گو قبر پیٹھ روزت اللہ تعالی زار پار اور زار پار کرت امس وستاد سند خاطر بنو ات زار پارس اجابت امس گو قبر مز ات ٹھیک یہ بنے کرامت حضرت شیخ سید عبدالقادر تھیران وہ اتن گو ثابت کہ مسند احمد بن حملک حدیث اس میں پور مکتبہ فکر دیوبند چی کتابی ہوند یس تحذیر الناسک میں واقع ہون تو یہ میں یہ طہبرو کئی بحجت الاسرار کی واقع عرض کور ام سج گو ثابت کی اکیس انسان سنگ منگ منگ کرن سو ذکر و اذکار کرن سو تحلیلات پرن سو چھو اکیس گمتیس گزریمتیس اللہ تعالیٰ بر کرم تم سند آخرت چھو بنان سہل تو آسان ونو تھی تم سند آخرت چھو بنان مگر یم لال یم جواہرات میں بیان کر یہ کور تموی حاصل یم بچار یور سل سل آئے تو ون یہ کانسا ڈور بجے تو ون چن تمس دنیا یل ترا کی پتہ تمس وی میون یہ مضمون فکر تر تو تر پتہ تم وٹ دہ سوچ کور اسلامس تو کورن کیا پتہ ون اسلام تہن سی ترقی کر تو کر پتہ ون اسلامس گل تو گلزار پھلن پھلنس کم سی تھی مین کت فکر تران لہذا آس استدا میون تہ تھی نئی یور ول کھو وقت مرکز اندر خدا سند رضا خاطر نبی سند محبت اولیاء کرام ہند محبت آسو یہ دنیا تراوان جمعہ دہ اوڑ گھنٹہ سلی پہم یہ ترائی نی قبر بٹس تان تل کی دنیا و طالبہا کلاب اگر مردار کپن تیور ساول کن تشائی ویر شاٹس من ترائی ہیں مشک مشک ہے چھو ہون تو تی واتان واتان چھا فرموک یہ دنیا مردار اچھ مشک مشک پاتا سوئی پاکان جس ہون آئیس
خدایا تمہِ نِش بچاو، پردگارا سُہ دُنیا کر عطا یُس اسہِ وقتہِ ٲخٕر تہِ لگہِ ضروٗرت۔ تسلسل سان کٔرِو آمیٖن۔ خدایا سُہ دُنیا کر عطا یُس اسہِ قبرِ منٛز لگہِ ضروٗرت، یُس اسہِ ٲخرتس منٛز لگہِ ضروٗرت۔ فٲیدٕ منٛد دُنیا کر عطا پردگارا، اسہِ بچاو ییٚمہِ دُنیاہٕچ لالچہِ نِش۔ لہذا آسہِ وۄنۍ میون تۄہہِ اِستِدا، دِل کِس ٲیٖنس تھٲیزیو یہِ لیکھِتھ، خۄداے سٕنٛدِ رضا خٲطرٕ نبی سٕنٛدِ لولہٕ اولیاء کرامن ہٕنٛدۍ محبت ٲسۍزیو یہِ دُنیا ترٛاوان جُمعہ دۄہ سُلی سُلی پہم، نتہٕ کُس سۄچھ چھُ وۄنۍ أسۍ اسلامس کران۔ اب یہ ہم سے دن بہ دن باغتا ہی چلا جا رہا ہے۔ تیٚلہِ آسہِ سٲنۍ کٔشیٖر تقریٖباً 14 لاکھ لُکہٕ آسن تیٚلہِ منشیاتس منٛز مُبتلا، اگر اسلام ہم سے چلا نہ جاتا تیٚلہِ آسہِ نہ 570 وُہٕرۍ بُزرگ تہِ اتھ نوسَتس منٛز مُبتلا، تیٚلہِ آسہِ نہ یہِ حظ یہِ 10 وُہٕرۍ بچہِ تہِ اتھ نوسَتس منٛز مُبتلا۔ یہِ کیاہ یہ اسلام ہم سے رۄخصت ہو رہا ہے۔ یہِ اوس جُمعہ دۄہ اکھ پیٖرڈ آسان اسلامن تھوٚمُت، جُمعہ دۄہ اکھ گٲنٛٹہٕ آسان اسلامن تھوٚمُت، وَلہٕ 7 دۄہن ما آسہِ یہِ لفظِش، یا نٔو کَتھ ما بوزکھ کانٛہہ، نوٚو حدیٖث ما بوزکھ، نٔو کانٛہہ آیت ما بوزکھ، زندگی یِژٕے وۄنۍ بَچٲیی تِژٕے توتہِ کَرکھ عمل یِتنٕے دۄہن۔ لیکِن اگر أسۍ جُمعہ دۄہ تہِ ٹس سے مس گژھو نہٕ کینٛہہ تہٕ أسۍ روٗدۍ نہٕ وۄنۍ پنٛنِس پانَس یَتھ وَننَس لایق تہِ أسۍ چھِ مُسلمان۔ میانہِ خٲطرٕ چھُو نہٕ یُن، نہ نہ مےٚ چھِ پَنٕنۍ ذِمہٕ دٲری۔ مےٚ چھُنہٕ مسجِد پاکَس منٛز کُنہِ وِزِ آسان کٕہٕنۍ تہِ ییٚمہِ ساتہٕ بہٕ چھُس یور اَژان، یہِ چھُ مےٚ اللہ تعالیٰ سُنٛد فضل۔ کُنہِ وِزِ چھُس بہٕ یَتھ دروازٕ تہِ ترٛاوان پانے، مُجھے ایسی کوئی بات نہیں ہے، یہ میرے لیے فخر کی بات ہے۔ بہٕ چھُس نہٕ تِمو منٛز مُختٔدی آسان پیاران تِمن گژھِ گردن کاٹھ پَتھ کُن وٕچھنَس یی نا مولوی صٲب، نہ بہٕ چھُس اتھ کٲشِر پٲٹھۍ وَنان، اگر مےٚ وُرِ وٲلی 4-5 برونٛٹھ کَنہِ آسن بہٕ چھُس واز پَران، وُرِ وٲلۍ میٖنٕز گوٚو اِنتِظامیہ کٔمیٖٹی، مےٚ چھُنہٕ باقٕے ٹٮ۪نشَن۔ یہ آپ کے لیے فٲیدٕ منٛد کی بات ہے، میں نے مستد احمد بن حنبل کی حدیث پڑھی، وۄنۍ کَتہِ یہِ وقت بیٚیہِ وۄنۍ پَرن بہٕ یہِ حدیث تۄہہِ برونٛہہ کَنہِ بیٚیہِ۔ میں نے 18,500 حدیہ میں یہ کتاب لائی ہے آپ کے لیے، تاکہ آپ کو دکھاؤں، آپ کو سمجھاؤں، آپ کو پڑھاؤں۔ لیکن پڑھنے کا شوق ہونا تھا، سمجھنے کا شوق اور ذوق ہونا تھا۔ وُنہِ آسہِ نہٕ میون کاربٲرۍ بوے، وُنہِ آسہِ نہٕ میون دُکاندار بوے، وُنہِ آسہِ نہٕ میون مُلٲزِم بوے، وُنہِ آسہِ نہٕ میون رِٹایر آفِسر، تٔمِس آسن نہٕ وُنہِ ژوٚک تل آبٕے واتان۔ وقت انقریٖب آنے والا ہے ییٚلہِ ژےٚ قُلف لگی یِمن دروازن، پتہٕ پٮ۪نَے ژےٚ یِمن نابکارن تہٕ نالایکن ہٕنٛز کتھٕ یاد، مگر آفتاب آسہِ لوٗسمُت۔ اتھ ووٚن نے حضرت شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ، دوٚپُن کھٮ۪مہٕ کھٮ۪مہٕ کران یڑنو آیی وحزو پایس پٮ۪ٹھ۔ یہِ ما چھُ عربی، یہِ ما چھُ فارسی، ہے یہِ ما چھُ سنسکرت، وَن سا بڑِ بڑِ چھُ کٲشُر۔ کھٮ۪مہٕ کھٮ۪مہٕ کران وحزو پایس پٮ۪تو، دھیان دِتھ بنتا کوٚت گٔیی بٲژٕے وحزو پایس پٮ۪تو۔ یہِ تہِ چھُے نہ تگان سونٛچُن، کماتے کماتے 20 سال گُزر گٔے، کماتے کماتے 40 سال گُزر گٔے، کماتے کماتے 7 سال گُزر گٔے، مگر نہ چھُے دۄہ کُنہِ یڑے۔ اکھ گوٚد چھُ بنٛد آسان گژھنے، بیٛاکھ گوٚد چھُ آسان یلہٕ۔ وۄنۍ اگر یوٗت بے عقل ژٕ چھُ، تیٚلہِ وٕچھ ژٕ پانے میون مول موج کَتہِ، میٲنۍ نانۍ بٕڈبب کَتہِ، میٲنۍ رِشتہٕ دار کَتہِ، میٲنۍ دوس کَتہِ، میٲنۍ کلاس میٹ کَتہِ، میٲنۍ تِم فالوَر کَتہِ، میٲنۍ تِم دوس کَتہِ۔ گرِ بِہِتھ تہِ چھُے ژےٚ پانے جواب کہِ میانہِ خٲطرٕ کیاہ چھُ بہتر، سُلہِ اَژُن گژھیا مسجِد بہتر کِنہٕ دوٗنہِ دۄہ دروازٕ ترٛاوُن گژھِ بہتر۔ اَمہِ سۭتۍ ژےٚ کُس وَنہِ ییٚمہِ مُسنٕدِ احمد بن حنبلُک یہِ حدیٖث منٛز گوٚوُے نہ ژےٚ 2 گنٹہٕ زایہِ، ژےٚ مۄکلیووُے 2 گنٹُک ٹاپِک أتی، ژےٚ مۄکلیے 2 گنٹٕکۍ تِم لال جوٲہرات أتی۔ کیاہ کیا 1000 کمایا، اس پوٗنے گنٹے میں 2000 کمایا، اس پوٗنے گنٹے میں 10000 کمایا، مجھے دکھاؤ۔ اگر اکوے حدیث ژےٚ آسہِ تولمُت، اکٕے کتھ ژٕ نیہِ سر بوزہا، اکے کتھ ژٕ چون ایمان تازٕ گژھِ ہا، خبر یِہے کتھ ما بنہِ ہا پگہہ چانہِ خٲطرٕ ذٔریعہٕ نجات۔ مگر آپ نے وقت کی قدر نہیں کی۔ شعب الایمانُک چھُ حدیث پاک،
مےٚ اوس بیٚیہِ اکھ واقع کرُن تُہنٛدِس خدمتس منٛز عرض، مگر بہٕ درٛاس بیٚیِس نصیحت کِس أکِس پہلوس کُن. حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ روایت کران، فرماوان فرمو رسول کریم صلی اللہ علیہ وسلم، فرمو لیس یتحسر اہل الجنۃ علی شیء الا ساعتا مرت بهم لم یذکر اللہ. فرمو جنتس منز یہ لوک اچن تتہ آس لوکن اکہ چیزک حسرت، جنتس منز حسرت مگر تتہ آس اکہ چیزک حسرت. یہ فرمو وچھ أسۍ چھِ یوٗت کران ہر نمازِ وِزِ آسان پروردگارس منٛگان اللهم انی اسألک الجنۃ، مسجدن منٛز آسان منٛگان، تنہٲیین منٛز آسان منٛگان، گرِ منٛگان، نیبرٕ منٛگان، جنت منٛگان، لۄکٕٹ تہِ بٔڑ تہِ، مرد تہِ زنہِ تہِ، مگر کایناتُک نبی فرماوان جنتس منٛز آسہِ لُکن اکہِ چیٖزُک افسوٗس. سماج چھُ افسوٗسُک مقام، ہے وَن سا، سُہ چھُ جزہُک مقام، عٲشُک مقام، آرامُک مقام، مگر اکھ افسوٗس آسہِ. کیاہ حظ افسوٗس؟ فرمووُکھ تِمو آسہِ دُنیاہس منٛز کانٛہہ شاہ ذِکرِ خۄدایس ورٲے وولمُت یا کھولمُت، امیُک افسوٗس آسہِ تِمن جنتس منٛز. دَپن ٲے کاش اگر اَسہِ شاہ تہِ دُنیاہس منٛز آسہِ ہا ذِکرِ سۭتۍ کھولمُت یا وولمُت، مُمکِن چھُ ییٚتہِ ما آسہِ اَسہِ اَمہِ کھۄتہٕ مرتب ہیوٚرُے پَہم. ژےٚ چھُے نہ وُنہِ تہِ گژھان ڈۄڈ بَجے دۄن زٕ بَجے ژےٚ چھُے نہ یہِ گرٛین گژھان کیٚنٛہہ؟ بہٕ چھُس صلی اللہ علیہ وسلم تۄہہِ وَنان، بہٕ چھُس یہِ حق تھاوان مِمبرِ رسوٗلَس پٮ۪ٹھ صلی اللہ علیہ وسلم، آپ کو پوچھو، آپ سے سوال کرو، آپ کو کھڑے ہو کر جواب دینا ہوگا، کیونکہ فاروق اعظم تہِ اوس ییٚتہِ مِمبرِ پاکَس پٮ۪ٹھ ییٚلہِ عثمان زِنورینَس سیر گوٚو، تھوٚد تُلُک دوٚپمَس وَ تھوٚد، کَتہِ اوسُکھ وُنہِ ترٛاوان مےٚ تہِ جواب. میں بھی حق رکھتا ہوں آپ سے پوچھنے کے لیے، لیکن مگر بہٕ چھُس دپان یہِ گٔے پَنٕنِس عزتَس پانے زٔٹ کَرٕنۍ. اورٕ وۄتھ کَل سا دَپہِ تَتھ حظ رۄپیَس 400 چھُ پَنٕنۍ، یِمن ژےٚ کیاہ بہٕ اَژٕ یا نہ اَژٕ، یی بَنیا؟ ہے وَن سا بَڑِ بَڑِ، کیازِ پھل ماشیٖتا یَتھ قومَس پَروَردِگارَن شرم تہٕ حیا نیوٗ، تِم چھِ رَزِ رُستُے گُپن، تِم چھِ رَزِ رُستُے چاروٲے. ہاکر ییٚلہِ دِن تھپ، کیلہٕ وٲلِس دِن تھپ، سنگتر وٲلِس دِن تھپ، سۄ چھِ یوگی گاو، سۄ چھِ یوگی دام. رز چھُ حیا، رز چھُ ایمان، رز چھُ اسلام. ییٚلہِ نیبر کوٚڑ پَتہٕ چھَس ہِشی کَتھا، میون پیغام آسہِ تُہۍ، میٲنِس شاہِ جیٖلان سُنٛد پیغام آسہِ تُہۍ، اِنشاء اللہ رحمان آنے والا جُمعہ تُہۍ گٔژھِو آسٕنۍ 2:30 ییٚتہِ زٕ ترٛےٚ صفہٕ جمع گٔمٕتۍ. یہِ چھُنہٕ پگہٕ یوت نہ، یہِ جُمعہ تھایَکھ مےٚ مٲلِس مِنن نہ، ہر جُمعہ تُمنٕے کُش، تُہۍ چھِو بُزرگ بُزرگ، تۄہہِ کٕم دُسہٕ چھُو آسان گرِ وونٕنۍ، 20-30 ساس چھُو پینشن یۄس گرن منٛز مِلان، آپ لوگوں نے کیاہ کرنا، آو بیٹھو مسجد میں سنو قال اللہ قال رسول اللہ، اپنے ایمان کو تازہ کرو، اپنی آخرت کو تازہ کرو، کیا پتا چھُ وقت پیٖری ما میلی ژےٚ دستگیٖری، ژےٚ ما کری پروردِگار وۄنۍ نیران نیران گۄنہن مغفرت، ژےٚ ما گژھی اوٚش قطرٕ قبوٗل، چون ود ود ما کرِ خۄداے قبوٗل. ژٕ چھُکھا وُنہِ تہِ گُنڈارٮ۪ن گٮ۪وان دۄن زٕ بَچن بس مسجد، نتہٕ کُس ہوٚٹ کوٚر اَسہِ، میانہِ سۭتۍ کۄس ترقی کٔر ییٚمہِ اسلام. بہٕ چھُس عرض کران میون شاہِ جیٖلان اوس نیران بچپنس منٛز پیدل سردی منٛز، پتہٕ ٲسۍ سُلہِ سُلہِ دوران، أسۍ پرو جُمعہ نٮ۪ماز، أتھۍ جُمعہس دوران کوٚر أمِس وۄستادن امتحان، دِتُن کۄلہِ دٲرِتھ، مگر تتھ امتحانس منٛز وُترو حضرت شیخ سید عبدالقادر جیٖلانی رحمت اللہ. اگر تُہۍ تُہنٛدۍ مٔریٖد چھِو، چاہن وٲلۍ تٔمۍ سٕنٛدۍ چھِو، تُہۍ گٔنڈزیو امہِ خٲطرٕ ہوٚل، یہِ ونان کیاہ چھُ قرآنِ مجید پٔرِو، پارا نمبر 10 سورہ یوٗنُس آیت نمبر 45، اللہ رب العزت چھُ فرماوان قرآنِ مجیٖدس اندر، یوم یحشرہم کان لم یلبسوا الا ساعۃ من النهار یتعارفون بینہم. رب فرماوان ییٚلہِ بہٕ یِم آخرتس منٛز جمع کرکھ، کٕم ییٚلہِ أسۍ یِمو جمع کرنہٕ، ییٚلہِ میدانہِ محشرس منٛز اللہ تعالیٰ آسہِ جمع کرِ، أسۍ کرو تمہِ دۄہ محسوٗس یہِ أسۍ چھِ دُنیاہس منٛز تِتسٕے کالس روٗدمٕتۍ ییٖتِس کالس وَتہِ پکن وٲلۍ زٕ چھِ پانہٕ ؤنۍ خٲر پاٹھ پرٛژھان، یوٗت آسہِ ٲخرت کتھ، یوٗت آسہِ اکھ اکھ دۄہ، یوٗت آسہِ اکھ اکھ گٲنٛٹہٕ، یوٗت آسہِ اکھ اکھ مِنٹ. أسۍ کرو پتہٕ یِم 60 ؤری 70 ؤری محسوٗس. اور آو نفر، أمۍ کٔر مےٚ سلام، السلام علیکم ورحمتہ اللہ، مےٚ دیُتمَس جواب وعلیکُم السلام، وعلیکُم السلام ورحمتہ اللہ، أمۍ دوٚپ
مول صٲب ٹھیٖک پٲٹھۍ چھُو حظ؟ اہن حظ اَصٕل. بَچہٕ وَچہٕ چھا ٹھیٖک؟ اَہن حظ. کَتہِ حظ ٲسِو؟ نہ حظ ٲسۍ ڈِنٛگ. ہَتَس پٔکِو چاے چٮ۪مو یا بَتہٕ مۄکھ آسہِ بَتہٕ. اَسا اللہ تعالیٰ کٔرِنو آباد. اَتھ ما لَگہِ مِنَٹ تہِ کِہیٖنۍ، اَتھ لَگَن حظ 30 سیٚکَنٛڈ. یِتُے باسہِ اَسہِ أسۍ چھِ ٲسۍ مٕتۍ یِمنٕے 30 سیٚکَنٛڈَن دُنیاہَس منٛز. یِم 30 سیٚکَنٛڈ تہِ کَرکھا ضایہِ، پَتہٕ کیٛاہ گُزرِ؟ پَتہٕ کُس تاوَن پیٚیہِ یَتھ عالمہِ برزخَس؟ پَتہٕ کوٚت گژھکھ؟ اَتہِ اَتہِ چھُنہٕ پَتہٕ کیٚنٛہہ. اَتہِ کیٛاہ چھُ پَتہٕ؟ نبی صٲبَن فرمو أکِس رِوایتَس اَندَر، فرموکھ اَتہِ چھُ قبرِ منٛز پَتہٕ تی باسان یِتھ پٲٹھۍ سیلاب کھسہِ، اَکھ اِنسان کھَسہِ آبَس، خۄدکٔشی کَرِ نہٕ، أمِس نِیہِ آب، یہِ کۭژاہ کوٗشِش کَرِ بَچنہٕ خٲطرٕ. فرموکھ یِہوے چھُ قبر. پَتہٕ آسیٚکھ ژٕ پیاران یِمن دُنہیٖکٮ۪ن لُکن، یی نا یَپٲرۍ کانٛہہ، وۄنۍ پَرِہے کیٚنٛہہ قۄرانٕچ آیتا، وۄنۍ پَرِہے تحلیٖل آتا، وۄنۍ پَرِہے دروٗدا، وۄنۍ کَرِہے کیٚنٛہہ سا میانہِ خٲطرٕ، مےٚ بہٕ گژھٕ ہا یِم تاونہٕ تل آزاد. پَتہٕ آسیٚکھ ژٕ لُکن محتاج، آز چھی لُکھ ژےٚ محتاج. پَگاہ آسیٚکھ ژٕ لُکن محتاج، آز چھی ژےٚ لُکھ محتاج. غنیٖمت چھُے ژےٚ یہِ موقعہٕ کہِ ژٕ آس پَنُن وقت کَڑان ییٚمہِ خٲطرٕ. اللہ تعالیٰ کَرِ دُنیا تہِ آباد، ٲخرت تہِ آباد. صلی اللہ علیک یا رسول اللہ وسلم علیک اللہ صلی اللہ علیہ یا رسول اللہ یہ ہم نا گوس پاکو سال ام صدا بوزم دیوان چھس نال یم اللہ صلی اللہ علیہ یا رسول اللہ پردگارا سٲنِس ایمانس کر حفاظت، یا اللہ سٲنِس اعتقادس کر حفاظت، پردگارا آمیٖن کرن والہِ آباد، یا اللہ منگن وول کرُن آباد، آز سوز دٲدۍ لدن داجن دوا، آز مرض دارن مرضن شفا، آز قرض دارن قرضس ادا، آز کورِ مالٮ۪ن سورِ سامان، آز مٲنٛزِتھ دٲرِتھ کورٮ۪ن دیٖن دار خٔریٖدار، یِمن کورِ گبر گرن منٛز وٲتمٕتۍ پردگارا تِمن سوز خٔریٖدار، یِمن کار وٲتمٕتۍ تِمن دِ تار، بے روزگارن روزگار، بے کارن کاربار، سانٮ۪ن گۄنہن کر مغفرت، سون ٲخرت سہل تہٕ آسان، یِم دوٗرِ نزدیٖک پٮ۪ٹھ لولہٕ سان یور یِوان یِہنٛدِ حاجات روا، پردگارا یِہنٛدۍ مطٲلِب روا، یا اللہ سانٮ۪ن جوانن کر رُت ہدایت، ماجن بیٚنٮ۪ن کورٮ۪ن رُت ہدایت، یا اللہ ریشہِ سفید بُزرگ اَتھٕ دٲرۍ دٲرۍ یِہُنٛد ایمان سلامت، یا اللہ یِہُنٛد اعتقاد سلامت، چشمن پوشوُن گاش، کوٚٹھٮ۪ن موٗجوٗد ہوش، گٔمتٮ۪ن گُزریمتٮ۪ن کر مغفرت، یا اللہ عالمہٕ کٮ۪ن بیمارن بخش شفا، یِم جماعت کٮ۪ن بیمارن شفا، ہسپتال کٮ۪ن بیمارن شفا، یِمن بیمارو دۄہے شفا کرنٕچ ذِمہٕ دٲری تھٲومٕژ تِمن بیمارن شفا، یِم یتھ مسجِدِ حدیٖث سوزن تِہنٛدۍ خانہٕ کر آباد، یِم گٔمٕتۍ گُزریمٕتۍ تِمن کر مغفرت، بیٚیہِ چھُ دۄہے شفا باپتہِ أکۍ سٲیِل پننہِ نانہِ ہِنٛدِ خٲطرٕ تہٕ بیٚیہِ بچن ہِنٛدِ خٲطرٕ دۄیہِ خیرُک اِستِدا کوٚرمُت، مسجِد پاکس دِتمٕتۍ 200 رۄپیہِ، پردگارا أہنٛدٮ۪ن بیمارن سوز شفا، یا اللہ أہنٛدٮ۪ن بیمارن سوز شفا، أہنٛدٮ۪ن اولادن کر اصلُک ہدایت، تِم کرُکھ کامیاب تہٕ کامران، بیٚیہِ چھُ بیٚیہِ أکۍ دۄیہِ خیرٕچ ذِمہٕ دٲری تھٲومٕژ یۄس یہِ اہلو عیال خٲطرٕ، یہِ چھِ سایلا اکھ، أمۍ چھُ مسجِد پاکس 1000 رۄپیہِ دیُتمُت، پردگارا أہنٛد دیُن کر قبوٗل، اہلو عیال تھاوُس بصحت و سلامت، اہلو عیالُک ہاوُس بہار، پردگارا تِمن کرُس پنُن رحم پانے، تِمن کرُس پنُک یۄس اصلُک ہدایت، پردگارا تِمن کر پنُن ہدایت پانے، پردگارا سانٮ۪ن اولادن تہِ ہدایت، یا اللہ یہِ کرُن خٲر و عافیتس وۄمیدوار، بیٚیہِ چھُ دۄیہِ مغفرت والِد دۄیہِ خیر باپتہِ گربار مسجِد پاکس سوٗزمٕتۍ 500 رۄپیہِ بزریہ جاوید احمد بٹ کرالہٕ پورا، پردگارا یِہنٛدِس والِد صٲبس کر مغفرت، پردگارا یِمن کر خیر و عافیت ادا، یِہُنٛد گربار تھاو بہٕ سلامت، یِہُنٛد مالہٕ تجارت تھاو بہٕ سلامت، پردگارا رِزکن روزگارن کرُکھ برکت، آمیٖن کرن والٮ۪ن کر عرضیَن دستخط، بیٚیہِ چھُ مےٚ حٲج صٲب یِم چھِ حاجی محمد اکبر صٲب ییٚتہِ یہِ حظ یہِ ریلوے کالنی پٮ۪ٹھٕ نوگام پٮ۪ٹھٕ، پردگارا أمِس تہِ کر شِفایہِ ظٲہِر عطا، شِفایہِ بٲطِن کرُس عطا، أمِس چھِ پنٕنۍ گرٕ واجِنۍ ییٚمہِ دُنیا درٛامٕژ، پردگار
پیارا تس کر جنت الفردوس عطا، کروٹ کروٹ کروس جنت عطا، یہ وقت پیری دستگیری کروس، چشمن تھوس پوشون گاش، اوٹن تھوس موجود ہوش، مینس والد گرامی سان بار خدایا سان گمتن گزرمتن کر مغفرت، یا اللہ یہ جماعت کرن عبدل آباد، آمین کرن وال عبدل آباد، منگن وول کرن آباد، سون دینی دنیا یہ حاجات کر روا، ہاو در امن امان، یہ لکھتے نز با ایمان، سکرات الموت سہل تا آسان، برحمتک یا ارحم الراحمین.